آداب، خبرٕ وِستار سان۔ تیٚلہِ اوس زمانہٕ ییٚلہِ أسۍ ٲسۍ وَنان بازر چھُ گرم، مگر حسبِ رِوایت، حسبِ دستوٗر، اَسہِ متہٕ ٲسۍتن کانٛہہ تہِ قصوٗر، نظر چھِ توتہِ تہِ اَسہِ لگٲنی، تہٕ ییٚمہِ لٹہِ لٔج بازرس تہٕ کارس زن تہٕ خبر کٔمۍ سٕنٛز نظر۔ تۄہہِ آسہِ یاد کہِ اپریل کِس رٮ۪تس منٛز ووٚن اَسہِ ییٚتھۍ سماچارس دوران کہِ مارکیٹ چھُ ڈاوُن، حالانکہِ واریاہ معاملات گٔے اپ، مگر 6 رٮ۪تھ گُزرِتھ تہِ چھُ وُنہِ مارکیٹ ٹھپ۔ کٲنٛسہِ چھُنہٕ تران فِکرِ مسلہٕ چھُ تہٕ چھُ کیٛاہ، مگر سارنٕے چھِ یہِ پتہ کہِ مارکیٹ چھُ ڈاوُن۔ لۄکٕٹۍ پٲٹھۍ دُکاندار تہٕ کارٕبٲرۍ ادارٕ چھِ بِچارٮ۪ن پارِ شیٖنی، یہِ خریٖدٲری چھےٚ کم، غم چھُ سارنٕے کہِ بنہِ تہٕ بنہِ کیٛاہ۔ آل کشمیر لیڈیز شاپنگ ایسوسیشنٕچ ترجمان میڈم رنجینی چھُ پننِس بیٚیِس أکِس بیانس منٛز آز ووٚنمُت کہِ مارکیٹ اپ کرنس منٛز چھِ تِم تمام تر کوٗشش بدستوٗر جٲری تھٲوِتھ۔ سۭتی چھُ تِمو بیانس منٛز ووٚنمُت، The market is the down is the وجہ is the نو وعدہ کیا، پورا مارکیٹ خاک ہے۔ بُرگام کِس املالس تہِ گوٚو پننِس قٕسمتُک تسلا، تِکیازِ تٔمۍ اوس ییٚمی ؤریہِ پنُن دُکان چالوٗ کوٚرمُت۔ حالت چھِ یہِ کہِ املال چھُ دۄہس منٛز صرف 14 مِٹھایہِ پھٔلۍ بِچارٕ کٕنان، ییٚمہِ منٛز سُہ ٲٹھ گۄڈٕنیتھٕے پننِس شِکمس منٛز تراوان چھُ۔ تتھ پٮ۪ٹھ دوٚپُکھ املالس، ییٚمہِ وِزِ چھُ GST تہِ بَرُن۔ بازر چھےٚ شوٗب تہٕ بازرٕچ شوٗب چھےٚ لُکھ۔ ییٚلہِ وۄنۍ بِچارٮ۪ن لُکنٕے چندٕ ہوٚکھۍ، بازرسٕے سگناوِ تہٕ سگناوِ کُس؟ Amlal wants to know.